لابد من مشاعرنا يجي من هنا كان جو كان ذا خیال جو آیا ہم کیا کہیں شبنم صبن کرو اور کافی ہے کہ موت کے ہمیشہ یاد تھا وہ ساتھی بارس میں آؤ خیال کہتا ہے دیم کس وقت آخر سان پائی ہے دیم کس وقت آخر سان پائی ہے مےٚ کیٛاہ آسہِ تور کیُتھ سامان سامان پَے چھِ بابا سما وقتُک تہِ پرٛزناوُن تہِ پَزِ ہے سما وقتُک تہِ پرٛزناوُن تہِ پَزِ ہے وَنَن گژھِ لُکھ یہِ اوسُے جان پَے چھا پَیشا کیٛاہ بات شُکریہ شُکریہ یادہ چھُ کَمزور پَہَم ییٚتٮ۪ن یُس آو سَمسارَس گِنٛدِتھ درٛاو ییٚتٮ۪ن یُس آو سَمسارَس گِنٛدِتھ درٛاو نِیَم کُس پَتہٕ مےٚ قبرِستان ییٚتٮ۪ن یُس آو سَمسارَس گِنٛدِتھ درٛاو نِیَم کُس پَتہٕ مےٚ قبرِستان پَے چھا أمِس ٲس تارِ پٮ۪ٹھ زَن سَرفہٕ مٲتھٕر کٔمِس یہِ اوس حضرت عطا محمد شیخ گوڑینُک اَدٕ کاک بِنجو ماسٹر تٔمۍ سُنٛد پیوٚم یہِ خیال کیٚنٛہہ أمِس ٲس تارِ پٮ۪ٹھ زَن سَرفہٕ مٲتھٕر یہِ بوزان ٲسۍ کٕم دیوانہٕ پَے چھا یاد چھُ نہٕ پیٚوان کیٚنٛہہ تاہ کیٚنٛہہ تاہ چھُم نہٕ یاد پیٚوان چلو چلو وَرس